نحمده ونستعينه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطيئات برحمتك يا أرحم الراحمين. اللهم أرنا الحق حقه وارزقنا اتباعه وأرنا الباطل باطله وارزقنا اجتنابه. ربنا اغفر لنا ولإخواننا الذين سبقونا بالإيمان ولا تجعل في قلوبنا غلا للذين آمنوا ربنا إنك رؤوف رحيم. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لوالدينا قبل الموت وارحمهما عند الموت ولا تعذبهما بعد الموت. واغفر لنا قبل الموت وارحمنا عند الموت ولا تعذبنا بعد الموت. اللهم إننا نسألك الهدى والتقى والعفاف والغنى. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب اجعلني مقيم الصلاة ومن ذريتي ربنا وتقبل دعاء. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. ربي يسر ولا تعسر وتمم بالخير. ربي اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. آمين سميع دعاء. رب العالمين اس کنو اسن شروع سندر تعریف تو تمہید اس یقین تعریفن لائق چھ اور ات ست ست یم مبارک مسجد پاک کی طرف نبی رحمتن پر درود و سلام صلی اللہ علیہ وسلم. چونکہ پیغمبر آخر زمان صلی اللہ علیہ وسلم یہ کیا سا تمن پہ وحی اس سپدان چاہے کن سبب کہ وجہ سی گسان وحی یعنی کہ مسلہ اس پیش اس گسان وحی جبرائیل علیہ الصلوۃ والسلام اس قرآن پاک ہیت یا بلا سبب اتھے پہ گسان قرآن مجید نازل تات اس کان شان نزول آسان الغرض یلی قرآن مجید پیغمبر اسلام صلی اللہ علیہ وسلم پر نازل اس گسان تم اس واتناوان امتس تان حتیٰ کہ اللہ تعالیٰ کور یہ حکم پیغمبر اسلام صلی اللہ علیہ وسلم یا ایوہ النبی بلغ ما انزل الیک من ربک. یا رسول اللہ صلی اللہ علیہ وسلم تو واتنو لکن تان یہ کینسا تو پیٹ نازل چھ سپدان اللہ تعالیٰ سند طرف و اگر نہیں تو واتنو پور پور یہ کینسا تو پیٹ نازل چھ سپدان تیل کرون تہ رسالت حق ادا کی اوے امت اتفاق صحابن ہند اتفاق یت کت پہ کہ یہ کیسا نبی علیہ الصلاۃ والسلام پہ نازل سپدو تہ واتنو تمو سوری اور یل تمو ترون ورین سوری واتنو اد فرمو اللہ تعالیٰ میدان عرفات کس میدانس مز الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام دینا. آز کور اسلام مکمل یہ اخ مکمل ضابطہ حیات یم زندگی ہند طور طریقہ وچن یم زندگی گزارن اسلام تمس ہر کان ٹریک ہاوان ہر کان وت ہاوان یہ وے آف لائف یہ زندگی ہند سکون یہ انسانس ہچھان ثت پہ کر ترقی حدودن من روزت تو بہرحال یہ وجہ اللہ تعالیٰ فرمو الیوم اکملت لکم دینکم اسہ ہسا کور دین اسلام مکمل گو یہ آیہ کریمہ یم آیہ کریم شاہد کہ یہ کیسا اللہ تعالیٰ نبی پر نازل فرمو تہ واتنو نبیو سوری صلی اللہ علیہ وسلم.
اور یہ کیا سا وی نازل اس گزان یعنی قران مجید یہ اس پیغمبر علیہ السلام امت اس برور کن باوان نبین ہن چھ اسلوب رودمت صلی اللہ علیہ وسلم اگر تو مولانا جونا گنڈی سست رحمت اللہ علیہ خطبات محمد یہ تلیو یا تاریخ چھ تمام تم خطبات تلیو یم نبی علیہ السلام خطبہ دتمت چھ سو چھ این قران مجید اس وضاحت یعنی اس تو خطبہ نبی دتمت چھ تات مز اس آسان قران مجید چھ وضاحت سو اس آسان این قران مجید اور یہ ہے چھ اک صحیح طریقہ تہ کہ اک امام اک خطیب اک واعظ مبلغ چاہے امس کن جائے اجتماع آسی خطبہ نکاح آسی کن جائے دعوتی پروگرام آسی جمعہ آسی یدت امس موقع ملے یہ کری انسانن قران مجید سیدھی نصیحت کیازی کلامو مز بہترین کلام یس سہ کلام اللہ یت مز نہ کن قسم کسر یت مز نہ کن قسم نقص یت مز نہ کن قسم عیب اس براہ راست تم وقت نازل آو سپدن نبین پہ سو کتاب آز تتھے پاٹھ موجود اس نش اور خوش قسمت تم انسان یمو یہ پنن سینن اندر محفوظ فرمو اللہ تعالیٰ دین اس تحفظ کرن توفیق لہذا نبی علیہ الصلات والسلام سن چھ یہ طریق رودمت یہ کیسا تمن پہ نازل سپدان تم صحابن تان واتنوان لکن تان واتنوان یعنی قران مجید امی سیت اس لکن نصیحت کران اور یہ آ ون وجادلہم باللتی ہی احسن یمن سیت کروا تھی جہاد یا رسول اللہ صلی اللہ علیہ وسلم مگر کس باللتی ہی احسن اس احسن طریق چھ ات احسن طریقہ فرماوان ابن عباس رضی اللہ تعالیٰ عنہما دپان اس احسن طریقہ قائل چھو کرن قران تو سنت یم تہ قائل چھو کرن اسلام اس کن تمن سیت کریو جہاد مگر کم سیت قران مجید سیت یعنی تمن بویو قران مجید وچو قران مجید کیا چھو ونان یو اچ سورۃ الفرقان ات کرو وضاحت ان شاء اللہ تعالیٰ رب سند عنایت ست وچو کر سپد فرقان مطلب کیا گو فرقان مطلب گو اس حقس تو باطلس فرق کر ات پہ یہ مکی سور مکس مزہ نازل گومت کی آیات یہ مدینس مز نازل گئی سہ وچو اس ان شاء اللہ تعالیٰ بروٹ کن ات سورس نا سورۃ الفرقان ات سورس من اللہ تعالیٰ کی احکام کرمت بیان کی عقید کرمت بیان اس حقس تو باطلس واضح کران اور میں تہ واریہ لٹہ ونمت اس نصیحت اللہ تعالیٰ کران پنہ کتاب اندر تس ہش نصیحت ہک کہین تہ کرت یہ وجہ اس پیغمبر علیہ الصلاۃ والسلام تمام خطباتن اندر تمام تبلیغن اندر قرآن مجید سیتی نصیحت کران اور یمن اس یہ حکم تو آمت کر قرآن سیتی کرو نصیحت رب کائنات کران بیان بسم اللہ الرحمن الرحیم تبارک الذی نزل الفرقان علی عبده لیکون للعالمین نظیرا تبارک الذی بابرکت چھس یہ تبارک چھ یہ تفاعل کس وزنس پہ مطلب گو ات من لبن سوپر لیٹو ڈگری وزن لبن مانس اندر سرینر لبن تبارک الذی با برکت چھ سو ذات الذی نزل الفرقان یم نازل کر فرقان گو قرآن پاک چھ اخ نام فرقان اور فرقان مطلب کیا گو اس حقس تو باطلس کر فرق حق کیا گو باطل کیا گو صحیح کیا گو غلط کیا گو حرام کیا گو حلال کیا گو جائز کیا گو ناجائز کیا گو تی ونان وحدہ لا شریک تبارک الذی نزل الفرقان با برکت چھ سہ ذات یم فرقان کر نازل یم یہ حقچ کتاب کر نازل یت طور سمجھ گنکی لفظ تل تبارک الذی سہ چھ با برکت سہ چھ برکت واجن
سۄ ہستی ییٚمۍ کایِنات کٔر تخلیٖق، ییٚمۍ عالمیٖن بنٲے، ییٚتہِ چھِ وَنان کٲشِر پٲٹھۍ کٲنٛسہِ، ہے أمِس حظ چھِ درٛامژٕ گرٛٮ۪کہٕ، یوٗتاہ چھُنَس رۄبُ العالمیٖنَن سوٗزمُت، أمِس حظ چھِ رۄبُ العالمیٖن تیٖژٕ گرٛٮ۪کہٕ کَجمَژٕ، تِم گرٛٮ۪کہٕ کٔژَن اَستہٕ، یہِ چھَنہ ہۄ گرٛٮ۪کہٕ یۄس آبَس چھےٚ یِوان یا سِنِس چھےٚ یِوان، سۄ گرٛٮ۪کھ نہٕ، برکتٕچ گرٛٮ۪کھ، یعنی یہِ چھُ خرچاونَس منٛز تہٕ اعلیٰ، یہِ چھُ آسَن آسنَس منٛز تہٕ اعلیٰ، تیوٗتاہ چھُس رۄبُ العالمیٖنَن سوٗزمُت۔ پَتہٕ ییٚلہِ یہِ پنٛنِس نیٚچوِس خاندَر کَران چھُ یا پنٛنہِ بٔچی نِکاح کَران چھُ، پَتہٕ یِتھ پٲٹھۍ یَتھ یہِ خاندرَن خُندرَن منٛز خرچاوان چھُ، پَتہٕ چھُ اَکھ بیٛاکھ وَنان وٕچھ أمِس کۭژاہ گرٛٮ۪کہٕ کَچہِ اللہُ تعالیٰ ہَن، کوٗتاہ چھُنَس سوٗزمُت۔ یِتھَے پٲٹھۍ سَمجھِو تُہۍ تبارک الذی، تٔمۍ سٕنٛدۍ خزانہٕ چھِ، یِم گٔے دُنیِہِ خزانہٕ، عام اِنسان، تَتہِ چھُنہٕ خزانَن اَندٕے، تَتہِ چھُنہٕ خزانَن ووتُے، تِم کۭتیاہ خزانہٕ آسَن تہٕ کۭتیاہ بٔڑۍ آسَن۔ تبارک الذی، با برکت چھُ سُہ۔ علماء مُفسرین کَران بیان، خاص کر علامہ قُرطبی رحمتہ اللہ علیہ، دَپان یُس یہِ تبارک الذی چھُ اَتھ منٛز چھُ ہر اعتبار اللہ تعالیٰ بوٚڑ تہٕ تھوٚد، اللہُ تعالیٰ سٕنٛز چھےٚ تیٖژٕ برکتہٕ، تیٖژٕ برکتہٕ اِنسان سٕنٛدِس وہمہٕ گُمانَس منٛز ہیٚکہِ نہٕ یہِ ٲسِتھ، یہِ یی نہٕ خیال کہِ اللہ تعالیٰ کوٗتاہ با برکت چھُ، تٔمِس کۭتیاہ خزان چھِ تہٕ کۭتیاہ بٔڑۍ چھِ، تبارک الذی۔ اور ییٖتۍ چھِ اللہ تعالیٰ سٕنٛدۍ خزان، ییٖتۍ چھِ خزان اللہ تعالیٰ سٕنٛدۍ، اللہ تعالیٰ چھُنہٕ وٕچھان مےٚ نِش کُس چھُ کٲفِر تہٕ کُس چھُ مُسلمان، کُس چھُ مومِن تہٕ کُس چھُ فٲسِق، نہ، سُہ چھُ سارنٕے سوزان، یوٗت چھُ سُہ بابرکت، کٔرِو وٲش۔ سُہ چاہے پَتہٕ یہوٗد آسہِ، نصرٲنۍ آسہِ، اِسلامَس نۄقصان واتناوَن وول آسہِ، یا نبوتَس اَندَر گُستٲخی کَرَن وول آسہِ، کِتابہِ پاکَس گُستٲخی کَرَن وول آسہِ، اللہ تعالیٰ دِوان سارنٕے، تٔمۍ سٕنٛدٮ۪ن خزانَن چھَنہٕ کمی گژھان۔ تبارک الذی، گوٚو یی با برکت چھُ سُہ، تَتھ چھِ برکتٕے برکت۔ الذی نزل الفرقان، ییٚمۍ یہِ فرقان نٲزِل کوٚر، ییٚمۍ یہِ حقٕچ تہٕ بٲدِلَس فرق کَرَن واجٮ۪ن کِتاب نٲزِل فرمٲو، الا عبدِہِ، کٔمِس پٮ۪ٹھ؟ عبد چھُ عربی پٲٹھۍ وَنان بَندَس، ییٚتٮ۪تھ ووٚن نہٕ اللہُ تعالیٰ ہَن الا نوٗرِہِ، با برکت چھُ سُہ ییٚمۍ یہِ کِتاب نٲزِل کٔر پنٛنِس نوٗرَس پٮ۪ٹھ، یہِ ووٚن نہٕ اللہ تعالیٰ ہَن، بٔلکہِ ووٚنُن الا عبدِہِ، پنٛنِس بَندَس پٮ۪ٹھ۔ اَوَے کیٛازِ فرمو مےٚ، وَنان تہٕ چھُس قۄرانہِ مجیٖد پٔرِو، اَتھ سٔنِو، تُہُنٛد عقیٖدٕ گژھِ صحیح، قٕصہٕ کہانِیَن کُن مہٕ گٔژھِو۔ رۄبے کاینات کَران بیان، یوم یُنفخُ فی الصور فتأتون افواجا، سورہ نبا اَردٔہِم آیہِ کٔریٖما، ییٚلہِ ماز یُمنہٕ جبلن بوٗز یہِ آیہِ کٔریٖم، یوم یُنفخُ فی الصور، ییٚمہِ دۄہ پھوگَس یی پھۄکھ لاینہٕ دٔیمہِ لَٹہِ، فتأتون افواجا، پتہٕ یِن تمام کایناتٕکۍ لُکھ میدانہِ محشرس منٛز جماعت در جماعت رۄبَس برونٛٹھ کَنۍ پیش کَرنہٕ۔ یہِ آو نہٕ أمِس سَمٕجھ ترجُمہٕ کیٛاہ چھُ اَمیُک، مگر تَمہِ پَتہٕ تہٕ کَران سوال معاذ بن جبل رضی اللہ تعالیٰ عنہ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ سَمجھاو حظ اَمہِ آیہِ کٔریٖمُک مطلب کیٛاہ چھُ؟ پیغمبر علیہ الصلوۃ والسلام فرماوان، اَمہِ آیہِ کٔریٖمُک مطلب چھُ اللہُ تعالیٰ کَرِ روزِ محشر دۄہ دَہَن قٕسمَن ہِنٛدٮ۪ن لُکَن، جمٲژَن، تِم آسَن مُسلمانٕے، مُسلمانو نِش کَڑٮ۪کھ الگ، اگر عام سیوٚد سادٕ مُسلمان یا نیکوکار یا جنتی وغیرہ ہٮ۪کو أسۍ ؤنِتھ، تِمو منٛز کَڑِ کینٛہہ مُسلمانَن اللہ تعالیٰ نٮ۪بر، تِم آسَن دَہَن قٕسمَن ہِنٛدۍ گرُپٕس، یِمَن کَڑِ اللہ تعالیٰ نٮ۪بر۔ وۄنۍ وَنہٕ نہٕ بہٕ یِم دَہ قٕسٕم کۭتیاہ چھِ، اَردٔہمہِ آیہِ کٔریٖمَس وٕچھو یہِ تفسیٖر، پانَے تَریو سَمٕجھ، یہِ چھُ اکثر مُفسِریٖنو اَتھ آیہِ تناظر کِس شرحَس اَندَر اوٚنمُت یہِ حدیٖث مُبارک۔ اَتھ منٛز چھُ اَکھ قٕسٕم
سُہ آسہِ تِم قٕصہٕ اَکو مولوی یِم پیٖرَن پٮ۪ٹھ صرف قٕصہٕ کہانی آسَن کَران بیان تِمو اَپُز دٔلیٖلو سۭتۍ آسَن پَتہٕ لُکَن کَران گُمراہ. کالہٕ آسَن اَکھ دٔلیٖل وَنان, پَگاہ آسَن بیٛاکھ دٔلیٖل وَنان, صرف آسَن قٕصہٕ کہانی وَنان, رۄبہٕ سٕنٛزِ کِتابہِ ہِنٛز وضاحت آسَن نہٕ کَران کینٛہہ, نبی سٕنٛدٮ۪ن فرمانہِ مُبارکَن ہِنٛز وضاحت آسَن نہٕ کَران کینٛہہ, تَتھ آسَن دۄہ تھاوان نٮ۪ٹھی پٮ۪ٹھ, یِتُے یوت نہٕ بٔلکہِ وَنان آسَن تۄہہِ کَتہِ تَریو قۄران سَمٕجھ, اگر پانَے سَمجھِو قۄران گُمراہ گٔژھِو, اَتھ گژھِ آسٕنۍ 14 علوٗم. تۄہہِ کیٛاہ پَتہ بُخاری کیٛاہ گٔے, بُخار چھُو کھوٚتمُت بُخاری سۭتۍ, اگر بُخاری پانَے پٔرِو گُمراہ گٔژھِو. یہِ فرمو نبی کریٖمو صلی اللہ علیہ وسلم. تِمن منٛز آسہِ اکھ گرُپ یِم صرف پیٖرن پٮ۪ٹھ آسن کران قٕصہٕ کہانی بیان, یِمن آسہِ بدبوٗ, زیو آسہِ یِمن سیٖنس تانۍ لٹکِتھ, أتھۍ آسہِ پٲل تہٕ پاک دِگنہِ وَسان, پتہٕ آسن یِہوے پنٕنۍ زبان کھٮ۪وان میدانہِ محشرس منٛز, چاہے کانٛہہ جنتی, چاہے کانٛہہ جہنمی, چاہے کانٛہہ کٲفر, چاہے کانٛہہ مُسلمان, تمام قٕسمٕکۍ لُکھ آسن یِتھٮ۪ن اِنسانَن سۭتۍ نفرت کران. اللہ تعالیٰ بَچٲیِن مےٚ تَمہِ نِش, اللہ تعالیٰ تھٲیِن سارنٕے حقس پٮ۪ٹھ, میانٮ۪ن عملن تہِ کٔرِن اللہ تعالیٰ اصلاح, تۄہہِ تہِ کٔرِنو اللہ تعالیٰ اصلاح. یہِ کیاہ وجہ, یِم ہسا صرف قٕصہٕ کہانی کران بیان. آز چھُ کانٛہہ وَنان بڈگٲمِس اَندر اوس فلٲنۍ پیٖر, پَتہٕ گوٚو تٔمِس نِش لٔڑکہٕ, تٔمِس اوس TDCS رِزلٹ, پیٖرن ووٚن نہٕ ژۄن ترومکھ, أکِس ترومکھ توتہِ, شُکُر کر أکِس ترومکھ, ژورے کَرِ مےٚ فیل. پگہہ چھُ آسان بیاکھ قٕصہٕ کہانی, قۄرانَس چھُنہٕ کانٛہہ کران وضاحت, نبی سٕنٛدِس فرمانَس چھُنہٕ کانٛہہ کران وضاحت. بہرحال یِم آسن یِمے قٕصہٕ کہانی کران بیان. ییٚتٮ۪تھ ووٚن اللہ تعالیٰ ہن الا عبدی, بابرکت چھُ سُہ ییٚمۍ پَنٕنِس بندس پٮ۪ٹھ کوٚر قۄرانہِ مجیٖد نٲزِل, بندس پٮ۪ٹھ, نوٗر وَنُن نہٕ کیٚنٛہہ, نوٗر مِن نوٗر اللہ وَنُن نہٕ کیٚنٛہہ. ییٚتہِ ووت اکھ شٲعر اکھ, یِمن شٲعرن مُتعلِق سورہ شورس منٛز اللہ تعالیٰ ہن ووٚن, یِم شٲعر چھِ آسان گُمراہ, جایہِ پتہٕ جایہِ چھِ آسان پھیران, زان چھِ آسان دربٕدر. کیاہ ووٚن تٔمۍ شٲعرن, ووجو مُستوی تھا عرش پر خدا ہو کر, اُتر آیا مدیٖنے میں مُصطفیٰ ہو کر. یعنی یُس عرشس پٮ۪ٹھ اوس خۄداے بٔنِتھ, تَتہِ اوس خۄداے, ییٚلہِ پَتہٕ مدیٖنہ ووت اَتہِ بَنیو مُصطفیٰ صلی اللہ علیہ وسلم, نعوذ باللہ من ذلک. کَتھ آیوٕ سَمٕجھ, عرشس پٮ۪ٹھ تہِ اوس سُے, عرشس پٮ۪ٹھ اوس خۄدا, ییٚلہِ بۄن ووٚتھ اَتہِ بَنیو محمد. گوٚو خۄدا تہٕ محمد چھُ اَکُے, أتھۍ وَنان گوٚلوٗ, أتھۍ وَنان حلوٗل, أتھۍ وَنان تصوُف, صوٗفیٖزِم, گوٚو یِہوے, یِہوے گوٚو حقیٖقی کُفر, یِہوے گوٚو اِرتِداد, یِہوے یُس یہِ زِندگی یَتھ پھولایے اِبنُ صبا یہوٗدِیَن, تٔمِس ٲسۍ اَصلی مُسلمان بَناوٕنۍ زنادِکا, اَمی منٛز درٛایہِ پَتہٕ زنادِکا زِندیٖق, کرامِتا تہٕ درٛایہِ اَتی, باطِنا تہٕ درٛایہِ اَتی, صوٗفیا تہٕ درٛایہِ اَتی. یہِ چھُ مورِخ کَران بیان, بہٕ چھُس نہٕ پنٛنہِ پرٛژٕ کَران بیان کینٛہہ, مورِخیٖن کَران بیان, خطیٖب بغدادی دَپان یِم سٲری درٛایہِ أتھۍ. یہِ چھِ آز نعرٕ لگاوان چھُ مٮ۪مبرَن پٮ۪ٹھ حنفی مذہب صوٗفی مشرب, یہِ درٛاو سورُے تٔتھۍ. یُس ابوٗ حنیٖفَس کَران چھُ بدنام رحمتہ اللہ علیہ, ییٚمۍ ابوٗ حنیٖفَن پَنُن عقیٖدٕ واضح چھُ کوٚرمُت فِقہ الاکبرَس اَندَر, ییٚمۍ ابوٗ حنیٖفَن پَنُن عقیٖدٕ واضح چھُ کوٚرمُت دیٖگر کُتبَن اَندَر, بہرحال علما کَران بیان مورِخیٖن, یُس یہِ اِبنُ صبا یہوٗدی اوس ییٚمۍ یہِ نعرٕ لَگوو, ییٚلہِ گۄڈٕ کیٚنٛہہ لُکھ آیہِ مارنہٕ, پَتہٕ آو صبا اِبنُ صبا یہوٗدی تہٕ زالنہٕ, پَتہٕ یُتھُے یِمو لُکو وُچھ, ہے نارُک سزا ہیٚکہِ خٲلی خۄداے دِتھ, اَدٕ ٹھیٖک, یُس مےٚ پَتھ کُن وضاحت کٔر, یہِ اوس اَصلی أمِس پَنُن اِجتِحاد حضرت علی یَس رضی اللہ تعالیٰ عنہ. ییٚلہِ پَتہٕ وَنیونَس پَتہٕ اِبن عباسَن, اگر بہٕ اَتٮ۪تھ آسہٕ ہا بہٕ دِمہٕ ہا نہٕ یہِ کَرنہٕ, کیٛازِ یہِ چھُنہٕ صحیح, نارُک سزا ہیٚکہِ دِتھ خٲلی وحدہُ لا شریٖک. وۄنۍ بہرحال حضرت علی اوس پَنُن اِجتِحاد, اَمہِ موٗجوٗب علما کَران بیان تاکہِ بیٛاکھ گوٚژھ نہٕ یِژھ غلطی کَرُن کینٛہہ, سُہ گوٚژھ نہٕ یہِ وَنُن کہِ حضرت علی چھُ خۄدا, یہِ ہیٚکہِ کٲنٛسہِ اولاد دِتھ, پَتہٕ وَنیٛا کانٛہہ یا علی مَدَتھ, پَتہٕ چاہے تٔمِس ریٹَس دَکاشہِ دیُن, آبہٕ منٛز تٔمِس پَتہٕ زیُن آسہِ کھالُن, پھرٛٮ۪س آسہِ کھالُن, یا کُنہِ تہِ چیٖزٕ خٲطرٕ وۄنۍ چھُ یا علی مَدَتھ, نہ
امہِ خٲطرٕ چھُ حضرت علی یَن ابن صبا یہودیَس زوٚنٛگ دیُتمُت، نار دیُتمُت یہِ چیٖز ختم کرنہٕ خٲطرٕ، اوے کہِ اگر مددگار چھُ سُہ چھُ خٲلی وحدہُ لا شریٖک. علما کرن بیان، أتھۍ درٛایہِ پتہٕ قرامیتا، باطنیا، صوفیا، بیٚیہِ درٛایہِ زندیٖق. اور یُس زندیٖقن تہٕ صوٗفین عقیٖدٕ چھُ سُہ چھُ تقریٖبن کُنُے زندیٖق. زندیٖق گوٚو یُس تمہِ وقتہٕ اوس ونان خۄدا چھُ ژامُت حضرت علی یس منٛز، نعوذ باللہ من ذلک، علی بنیو خۄداے، وۄنۍ تُہۍ خۄدایس مٔنٛگوا پنٕنہِ مُرادٕ یا علی یس مٔنٛگوا ہِشی کتھا؟ وۄنۍ ییٚلہِ تُہۍ علی برونٛٹھ کَنہِ چھُو أمۍ سٕے مٔنٛگِو. یِم گٔے زندیٖق، زندیٖق قٕسمٕکۍ لُکھ یِمو اللہ تعالیٰ سٕنٛدِس وحدانیتس توحیٖدس اِنکار سُنٛد کٔرِتھ، یِمے ٲسۍ تَمہِ وقتٕکۍ زنادِکا. پتہٕ درٛاو بیٛاکھ باطنیا، بٲطنی، تِم ٲسۍ وَنان ظٲہری گوٚو اکھ، بیٛاکھ گوٚو بٲطنی، یہِ چھُ صوٗفین ہُنٛدُے بیٛاکھ قٕسم. صوٗفین درٛایہِ واریاہ قٕسم، اکھ درٛاکھ زندیٖق یُس مےٚ بیان کوٚر، بیٛاکھ درٛاو باطنیا. صوٗفین منٛز اوس بیٛاکھ قٕسما، ہے پیٖر صٲب ژٕ کُن ٲسۍ نٮ۪ماز پَران، میٲنۍ نٮ۪ماز گٔے الگ، ژےٚ کَتہِ تَری میٲنۍ نٮ۪ماز فِکرِ؟ یِتھ نفر چھِ کٔشیٖر منٛز واریاہ موٗجوٗد، مےٚ مُلاقات تہِ کوٚرمُت تِمن سۭتۍ، تۄہہِ یی نہٕ سٲنۍ نٮ۪ماز سَمٕجھ، سٲنۍ نٮ۪ماز گٔے الگ، چانہِ کھۄتہٕ اوسا، نبی سٕنٛدِ کھۄتہٕ اوسا کانٛہہ اللہ تعالیٰ ہَس قریٖب؟ ابوٗ بکر صدیٖق سٕنٛدِ کھۄتہٕ اوسا اللہ تعالیٰ ہَس کانٛہہ قریٖب؟ فاروق اعظم سٕنٛدِ کھۄتہٕ اوسا اللہ تعالیٰ ہَس کانٛہہ قریٖب؟ کاینتَس اندر ہیٚکہِ نہٕ تیُتھ ہیوٗ تقوا کٲنٛسی ٲسِتھ، ٲسِن کُس آسہِ، مگر تیُتھ تقوا آسٮ۪س نہٕ کینٛہہ. ییٚلہِ تِم پَرن پانٛژھ وقت نٮ۪ماز مساجِدن اندر، ییٚلہِ تِم کَرن ظٲہری رُکوٗ، ظٲہری سجدٕ، ژٕ کُس چھُکھ وَنن وول میٲنۍ نٮ۪ماز چھِ اکھ، یہِ گٔے بٲطنی نٮ۪ماز. یِم تُہۍ نٮ۪ماز چھُو پَران یِم گٔے ظٲہری نٮ۪ماز، أسۍ گٔے بٲطنی نٮ۪ماز پَرن وٲلۍ، نبیو چھُنہٕ یہِ کوٚرمُت کینٛہہ، اور اَسہِ آو تہٕ یِہوے حُکُم، یہِ نبی کٔرِو تی کٔرِو. یِم ٲسۍ باطنیا، یِم تہِ چھِ وٕنکیٚس ییٚتہِ موٗجوٗد، یُس صوٗفین ہُنٛدُے اکھ قٕسم چھُ. مگر افسوٗس وٕنکیٚس ؤتھۍ یِمے زنادِکا، یِم زندیٖق اِنسان میمبرن تہٕ پیٖرن پٮ۪ٹھ، یِم زندیٖق اِنسان چھِ وَنان حنفی مذہب گوٚو صوٗفی مشرب، یِمو ابوٗ حنیٖفا بدنام کوٚر. یِہوے ابوٗ حنیٖفا رحمتہ اللہ علیہ وَنی یِمن پگاہ روزِ محشرس اندر، ہے مےٚ نے ووٚنمُتُے اوس نہٕ یہِ، مےٚ نے اَمِچ خبرٕے چھنہٕ، تۄہہِ کیاہ تھوٚومُت مےٚ نوٚورٲیِتھ؟ اللہ تعالیٰ کٔرِن سانٮ۪ن حالن پٮ۪ٹھ اصلاح. یُس وۄنۍ ییٚتٮ۪تھ اللہ تعالیٰ فرماوان چھُ علی عبدِہی، پنٛنِس بندس پٮ۪ٹھ، نوٗر وَنُن نہٕ، یُس احمد رضا خان بریلی وَن تہٕ یِہوے کَتھ ؤنۍ، وہ جو مُستوی تھا عرش پر خدا ہو کر، اُتر آیا مدیٖنہ مےٚ مُصطفیٰ ہو کر، نعوذ باللہ من ذلک. أمۍ سُنٛد عقیٖدٕ تہِ اوس یِہوے، پیغمبر علیہ الصلوۃ والسلام چھُ نوٗر من نوٗر اللہ. اتھ مُتعلِق اوس گۄڈے نبی علیہ الصلوۃ والسلامو فرمووُ صحیح بُخاری حدیث مُبارک، فرموُکھ لا تطرونی کما اطرت النصارى ابن مریم صلی اللہ علیہ وسلم، فرموُکھ او میٲنِس ذاتس سۭتۍ نہ کٔرزیو نہٕ گلوٗ، گلوٗ نہ کٔرزیو نہٕ کینٛہہ، یِتھ پٲٹھۍ نصرانیو کوٚروٗ عیسیٰ علیہ الصلوۃ والسلامس مُتعلِق گلوٗ، تِمو وا بنووُ سُہ خۄداے سُنٛد نیٚچوٗ، سُہ نہ اوس نہٕ خۄدا سُنٛد نیٚچوٗ، سُہ اوس اکھ پیغمبر. لِہذا اِنی عبداللہ فقولوٗ عبداللہ، بہٕ ہسا خۄداے سُنٛد اکھ بنٛدٕ، وَ اِنی رسول اللہ، اکھ صوبہ اللہ تعالیٰ سُنٛد بنٛدٕ بیٚیہِ رسول، لِہذا مےٚ ٲسۍزیو وَنان عبداللہ، رۄب رۄب کا بنٛدا، اللہ تعالیٰ سُنٛد بنٛدٕ. صحیح بُخاری حدیث مُبارک. کِتاب الغسلس اندر کَتھ چھَس تَران سَمٕجھ، مےٚ ہا ؤنۍزیو اللہ تعالیٰ سُنٛد بنٛدٕ، نوٗر مِن نوٗر اللہ ووٚن رسول رحمتہ صلی اللہ علیہ وسلم. یۄس یہِ آز اعتقاد بِگاڑنٕچ کوٗشِش چھےٚ یِوان کرنہٕ، یہِ چھِ سٲری قۄرانہِ مجیٖد سٕنٛدِچ دوٗری. أسۍ چھِ قۄرانہِ مجیٖدَس نِش دوٗری اَپناوان، أسۍ چھِ احادیٖثِ نبوی نِش دوٗری اَپناوان، بَس یِہوے چھُ وجہ. تَوَے چھِ یِتھۍ زِندیٖق اِنسان مٮ۪مبَرَن پٮ۪ٹھ زور گژھان، پَتہٕ چھِ أسی آسان کران سُبحان اللہ. اللہ تعالیٰ کٔرِن سانٮ۪ن حالَن اِصلاح. رۄبے کاینات کَران بیان سورہ کہف آیت نمبر 110 ٲخری آیت، قُل یا رسول اللہ صلی اللہ علیہ وسلم، فرمٲیِو اِنما انا بشر مثلکم، تُہۍ فرمٲیِو بہٕ چھُس تۄہہِ ہیوٗ اکھ بشر،
یِتھ پٲٹھۍ تُہۍ یِتھ پٲٹھۍ سورہ صادَس منٛز ووٚن اللہ تعالیٰ تُہۍ تہِ چھُو کھٮ۪وان چٮ۪وان، بہٕ تہِ چھُس کھٮ۪وان چٮ۪وان. یا تِم کُفار ٲسۍ تَمہِ وقتہٕ وَنان ژٕ حظ چھُکھ اَسی ہیوٗ، اے محمد صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ حظ أسۍ تہِ کَران نِکاح تُہۍ تہِ کَران، یِتھ پٲٹھۍ اَسہِ تہِ کھٮ۪ن چٮ۪نٕچ ضوٚرَتھ تۄہہِ تہِ کھٮ۪ن چٮ۪نٕچ ضوٚرَتھ. ییٚتٮ۪تھ کٔر تٔتھۍ اللہ تعالیٰ ہن وضاحت، قُل تُہۍ فرمٲیِو یا رسول اللہ صلی اللہ اِنما یقیٖنن بہٕ اَنما بشرو مِثلُکُم، بہٕ ہسا چھُس تۄہہِ ہیوٗ اکھ بشر مِثلُکُم تۄہی ہیوٗ. ہاں ییٖژ ہن چھِ خصوٗصیت، ییٖژاہ چھِ اللہ تعالیٰ ہن فضیٖلت دِژمٕژ، یوٗہا اِلیہ مےٚ پٮ۪ٹھ چھِ وحی سپدان، یہِ وحی گژھِ نہٕ میانہِ بغٲر کٲنٛسہِ پٮ۪ٹھ نٲزِل، مےٚ نِش چھُ جبریٖل یِوان، مےٚ کوٚر معراج، مےٚ آو جنت تہٕ جہنم ہاونہٕ یُس نہٕ کٲنٛسہِ آو ہاونہٕ، مےٚ پٮ۪ٹھ گٔے کِتاب نٲزِل، بہٕ چھُس امام الانبیاء. ییٖژ ہِش خصوٗصیت گژھِ نہٕ کایناتس منٛز کٲنٛسی، تِم ٲسن پتھ کُن تمام پیغمبر. یوٗہا الیہ مےٚ پٮ۪ٹھ وحی نٲزِل گژھ سپدان، انما الہکم الہ واحد، اور وحی گژھان امی خٲطرٕ نٲزِل، انما الہکم الہ واحد، تُہُنٛد معبوٗد برحق چھُ صرف اکھ، زٕ نہٕ کینٛہہ، ترٛےٚ نہٕ کینٛہہ، ژور نہٕ کینٛہہ، صرف اکھ. یِہوے وجہ چھُ مےٚ پٮ۪ٹھ چھِ وحی گژھان نٲزِل. یہِ وحی چھَنہٕ اَمہِ موٗجوٗب گژھان نٲزِل کینٛہہ ژٕ ژاکھ مکانَس بَسنہِ وۄنۍ اَنٲکھ مولوی جورا پَتہٕ پَرنٲے قۄران، وحی گٔے نہٕ اَمہِ خٲطرٕ نٲزِل. رۄب کَران بیان یوٗہا اِلیہ انما الہکم الہ واحد، وحی ہُنٛد مُدا تہٕ مقصد چھُ یِہوے کہِ اللہ تعالیٰ چھُ اکھ، اللہ تعالیٰ چھُ اکھ. اور یِہوے وجہ چھُ اللہ تعالیٰ ہن فرمو سورہ زاریاتَس اَندر، وما خلقت الجن والانس الا ليعبدون، جن تہٕ اِنسان آیہِ اَمی موٗجوٗب پٲدٕ کَرنہٕ کہِ تِم کَرَن اللہ تعالیٰ سٕنٛز عبادت. ابن عباس کَران اَتھ آیہِ کٔریٖمَس تفسیٖر، دَپان اَتٮ۪تھ چھُ مُراد اِلٰہی یُوحِدون اللہ، کہِ اِنسان کَرِ اللہ تعالیٰ سٕنٛز عبادت مگر توحیٖد زٲنِتھ، اَکھ زٲنِتھ، زٕ زٲنِتھ نہٕ کینٛہہ. دِلَس منٛز آسٮ۪س نِفاق، أتی پَرِ ییٚتٮ۪س نٮ۪ماز، اولاد منٛگہِ بیٚکِس پیٖر صٲبَس، أتی ترٛایہِ رۄبَس برونٛٹھ کَنہِ مسجِد منٛز کَلہٕ، تہٕ نوکری منٛگہِ بیٚکِس پیٖر صٲبَس، نہ نوکری تہِ منٛگہِ رۄبَس، جِکہِ تہِ رۄبَس برونٛٹھ کَنۍ، اولاد تہِ منٛگہِ تٔمسٕے، دُعا تہِ کَرِ تٔمسٕے برونٛٹھ کَنۍ. یِہوے وجہ چھُ اِبن عباس کَران بیان، عبادت چھِ کَرٕنۍ تِتھٕے پٲٹھۍ کہِ ژٕ گوٚژھُکھ اَتھ منٛز رۄبَس زَنُن ہر اعتبار اکھ. یوٗہا الٰ انما یوٗہا الیہ انما الہکم الہ واحد فمن کان یرجو لقاء ربہ، وۄنۍ تۄہہِ منٛز ییٚمِس اُمید چھِ کہِ مےٚ چھُ رۄبَس سۭتۍ مُلاقات کَرُن، فل یہِ عمل عملن صالحا، تٔمِس پَزَن تیٚلہِ رٕژ عملہٕ کَرنہِ تاکہِ سُہ ہیٚکہِ پگاہ رۄبَس سۭتۍ مُلاقات کٔرِتھ. وَلا یُشرِک بہِ عبادتِ رۄبِہ احدا، اور تٔمِس پَزِ نہٕ رۄبَس رۄب العالمیٖن سٕنٛدٮ۪ن عبادت اَندَر کانٛہہ تہِ شریٖک ٹھٔہراوُن. گوٚو ییٚتٮ۪تھ چھُ غرض وَننُک یہِ کہِ ییٚتٮ۪تھ ووٚن اللہ تعالیٰ ہنٕے نبی اکرمن صلی اللہ علیہ وسلمن، تُہۍ ؤنِو حظ یِمن بہٕ چھُس تۄہہِ ہیوٗ اکھ بشر، مگر یُس اَسہِ آز اِلزام چھُ یِوان لگاونہٕ، ہے یِم ہسا چھِ وَنان بشر، پَتہٕ کران تَتھ عجیٖب وضاحت، سۄ چھِ گژھان بے ادبی نعوذ باللہ من ذالک، أسۍ کرو نہٕ سُہ بے ادبی تسلیٖم. نہ پیغمبر چھِ افضل ترین اِنسان کایناتَس اَندَر، تِم چھِ خیر البشر، یہِ چھُ سون عقیٖدٕ، تِم چھِ خیر البشر، خیر الانبیاء، تمام انبیاءن تہٕ رسولن افضل ترین، تِمن منٛز اوس خٲرٕے خٲر. افضل ترین اِنسان اگر کایناتَس اَندَر اوس کانٛہہ، چھُ کانٛہہ تہٕ روزِ کانٛہہ، سُہ اوس پانے محمد رسول اللہ صلی اللہ علیہ وسلم. کامہٕ کٔرِنۍ سٲنِس وَننَس اَندَر یہِ کیاہ، یِم چھِ وَنان یِتھ پٲٹھۍ، یِم چھِ وَنان یِتھ پٲٹھۍ، پَتہٕ چھِ تِم مانا ڈالان، یہِ چھُ تِہُنٛد اَپُز، یہِ چھُ تِہُنٛد اِفترا اَسہِ پٮ۪ٹھ. أسۍ وَنو تہِ یہِ قۄران کَران بیان. یِہوے وجہ چھُ ییٚتٮ۪تھ ووٚن اللہ تعالیٰ ہن الا عبدِہی، اَسہِ کوٚر یہِ فُرقان کَمَن پٮ۪ٹھ نٲزِل، پنٛنِس بَندَس پٮ۪ٹھ، نوٗر ووٚنُن نہٕ ییٚتِنَس کینٛہہ. کیٛازِ کوٚر نٲزِل یہِ کِتاب پنٛنِس بَندَس پٮ۪ٹھ؟ لِیَکُونَ لِلْعَالَمِینَ نَذِیرًا، تاکہِ یِم بَنَن، یعنی محمد رسول اللہ صلی اللہ علیہ وسلم بَنہِ عالمیٖنَن ہِنٛدِ خٲطرٕ اَکھ کھوژناوَن وول. ییٚتٮ۪تھ آو عالمیٖن، بیٚیہِ آو نَذیٖرَا، تاکہِ نبی رحمت بَنَن، لِیَکُونَ لِلْعَالَمِینَ نَذِیرًا، تاکہِ نبی رحمت بَنَن صلی اللہ علیہ وسلم تمام عالمیٖنَن ہِنٛدِ خٲطرٕ اَکھ کھوژناوَن وول. ییٚتٮ۪تھ چھُ عالمیٖن آمُت جمع، عالم گوٚو اَکھ،
عالمین چھُ امیُک جمع ییٚتٮ۪تھ آو لیکوٗنا لِل عالمیٖنا، تمام عالمیٖنن ہِنٛدِ خٲطرٕ بَنن تِم کھوژناون وٲلۍ، گوٚو یَتھ یَتھ زٔمیٖن بغٲر تہِ چھُ بیٛاکھ عالم، کۭتیاہ عالم آسن، مُختلِف اقوال کَران علماء کرام بیان. اَکھ قول چھِ علماء کَران بیان 60,000 عالم چھِ، کٔژ 60,000 عالم، یُس یہِ زٔمیٖن چھُ یہِ چھُ تَتھ منٛز اَکھ عالم، یَتھ منٛز چھِ جِن، اِنسان، چٔرِندٕ، پٔرِندٕ، گاڈٕ، زٔمیٖنَس تَل مخلوق، زٔمیٖنَس پٮ۪ٹھ مخلوق، آبَس تَل مخلوق، آبَس پٮ۪ٹھ مخلوق، آسمانَن ہِنٛز مخلوق، زٔمیٖنَن ہِنٛز مخلوق. اَکھ قول چھےٚ یہِ کہِ یہِ گوٚو اَکھ عالم. بیٛاکھ قول چھُ یہِ کہِ 40,000 عالم چھِ، بیٛاکھ قول چھِ 20,000 عالم چھِ، بیٛاکھ قول چھِ نَسا یُس اِنسان سُنٛد ظٲہِر چھُ یہِ چھُ اَکھ عالم، یُس وۄنۍ أمۍ سُنٛد أنٛدروٗنی جِسم چھُ، مثلاً شِشنور چھُ، میٛادٕ چھُ، بۄکوَچہِ چھےٚ، دیٖگر اعضاء چھِ، أڈجہِ چھِ، خوٗن چھِ، رگہٕ چھےٚ، دٮ۪ماغَس ہُنٛد دٮ۪ماغُک أنٛدروٗنی حِصہٕ چھُ، یہِ چھُ بیٛاکھ اَکھ عالم، یہِ چھُ اَکھ بیٛاکھ اَکھ قول اَکھ. الغرض اَتھ منٛز چھِ مُفسِریٖن کرام کَران واریاہ اقوال بیان، اور اَکثر علماء کرام چھِ یِہوٚے کَتھ کَران بیان، عالم چھِ واریاہ. اَکھ قول چھےٚ یہِ تہِ 60,000 عالم چھِ، بیٛاکھ قول چھےٚ یہِ تہِ 120,000 عالم چھِ، یِم چھِ علماء کَران بیان. وۄنۍ کۭتیاہ عالم چھِ کیٛاہ چھِ، یہِ چھُ وحدہُ لا شریٖک زانان بہتر عالم کۭتیاہ چھِ. البتہ ساینَس ووت وٕنکٮ۪نَس تام یَتھ یَتھ رِسٲرچَس منٛز، یُس جدیٖد تٔریٖن وٕنکٮ۪س رِسٲرٕچ چھِ، یَتھ پٮ۪ٹھ وٕنکٮ۪س کٲم چھِ چَلان، ناساہَس یُس وٕنکٮ۪س آل اوٚوَر وٲلڈٕ یِوان چھُ ماننہٕ، ناسا ساینَس ڈِپاٹمٮ۪نٛٹ اٮ۪سٹرٛونالجی ہُنٛد، تِم چھِ وٕنکٮ۪نَس وَنان، یہِ چھِ حال حالٕے رِسٲرٕچ، دَپان اَسہِ یۄس کایِنات وٕنیُک تام وٕچھ، یہِ ہَسا وٕچھ اَسہِ 1%، کوٗتاہ تِمو کیٛاہ چھُ وٕچھمُت، مےٚ تَگہِ نہٕ وضاحت تہٕ کَرٕنۍ کِہیٖنۍ، نہ چھُ مےٚ تیوٗت علم. زَرٕ چھُنہ زَرٕ یُس نہٕ اَتھی چھُ یِوان، دَپان یُس یہِ زَرٕ چھُ یہِ مٲنۍتو یہِ چھُ زٔمیٖن اَکھ، یا یہِ زَرٕ چھُ اَکھ آختاب، کیٛاہ چھُ اَکھ آختاب، یہِ زَرٕ چھُ اَکھ آختاب، ییٚلہِ کہِ زَن آختاب چھُ زٔمیٖنَس کھۄتہٕ 10 گۄنہٕ بوٚڑ، خبر بہٕ چھُسا صحیح، 10 گۄنہٕ بوٚڑ، دَپان یہِ زَرٕ مٲنۍتو یہِ چھُ اَکھ آختاب اَکھ. ییٚتھۍ ییٚتہِ زَرٕ چھِ أکِس گلیکسی منٛز 1,000,000,000 تہٕ 1,000,000,000، أکِس گلیکسی منٛز ییٖتیٛاہ ییٖتیٛاہ بٔڑۍ آختاب چھِ أکِس گلیکسی منٛز 1,000,000,000 تہٕ 1,000,000,000، یِمَے یِمَے گلیکسی چھےٚ أکِس أکِس مِلکی وے یَس منٛز 1,000,000,000 تہٕ 1,000,000,000 أکِس مِلکی وے یَس منٛز. اَمہِ پَتہٕ یُتھُے سٲنۍ رِسٲرٕچ وٲژ وٲژ یوٚتَتھ تام کہِ یِژ یِمَن مِلکی وے چھےٚ تِمَن تہِ چھُنہٕ حَدٕے تِم کۭژاہ چھےٚ، وۄنۍ کٔرۍتو تُہۍ پانَے خیال یہِ کایِنات کۭژاہ بٔڑ چھےٚ. اَوَے کَرے مےٚ پٔتمِس خۄطبَس اَندَر بیان، ییٚلہِ سُہ ٲخری جنتٕے آسہِ نہ جنتَس اَندَر، پَتہٕ وَنیس نو منٛگ کوٗتاہ چھُے منٛگُن، منٛگ کوٗتاہ چھُے منٛگُن، پَتہٕ ییٚلہِ تھکہِ منٛگان منٛگان دَپیس اَکھ گژھِ زٔمیٖنَس برابر یہِ جنت، بیٚیہِ دِمَے ییٚتھٮ۪ن زٔمیٖنَن یہِ 10 جنت، ییٚمۍ ییٖژاہ بٔڑ کایِنات بَنٲو جنت کۭتیاہ بٔڑۍ آسَن، تۄہہِ کَتھ ترٛاو سَمٕجھ، وۄنۍ کۭژاہ بٔڑ چھِ یہِ کایِنات، کۭتیاہ مخلوقات آسَن رۄب زَنان بہتر، أسۍ تہِ چھِ ییٚتہِ اَکھ مخلوقات. اور یِمَن تمام مخلوقاتَن ہِنٛدِ خٲطرٕ آو اَکوے رسول سوزُن، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ کوٗتاہ افضل تریٖن ہستی آسہِ ہے سۄ. لِہذا أسۍ کَرو نوز بِاللہ مِن ذالِکَ النَّقُص بیانی نبی سٕنٛدِس شانَس اَندَر، سۄے تٔتی کٲفِر زَبدِ، مگر یُس عقیٖدٕ اَسہِ اللہ تعالیٰ ہن ہیٚچھنہٕ أسۍ کَرو سُے بَنا بیان. تَوَے ووٚن ییٚتٮ۪ن یُس مےٚ پنٛنِس بَندے خاصَس پٮ۪ٹھ کوٚر قۄران نٲزِل، نوٗر وَنُن نہٕ کینٛہہ، لِیَکُونَ لِلعالَمِینَ نَذِیرًا، تاکہِ یہِ بَنہِ تمام عالمیٖنَن ہِنٛدِ خٲطرٕ کھوژناوَن وول، ییٚلہِ کہِ زَن بیٚکِس جایہِ فرمُن أتھۍ سوٗرَس اَندَر وما اَرسَلناکَ اِلّا مُبَشِّرًا وَنَذِیرًا، اَسہِ حظ سوٗزُکھ ژٕ صِرف تہٕ صِرف یا رسول اللہ صلی اللہ علیہ وسلم اَکھ بشارت دِنہٕ وول بیٚیہِ کھوژناوَن وول. علماء کَران بیان اَمیُک مطلب کیٛاہ گوٚو، بشارت دِنہٕ وول چھُکھ ژٕ یِمَن کَتھَن ہُنٛد یُس مےٚ فرمو جنتَس منٛز آسان نیامژٕ، جنت تَتہِ چھِ نیامژٕ، ژےٚ چھے یِمَے بشارت بوزناوٕنۍ مومِنیٖن یِم ژےٚ پٮ۪ٹھ ایمان اَنَن، کھوژناوَن وول اَمہِ موٗجوٗب کہِ ژےٚ چھی کھوژناوٕنۍ تِم جہنمہٕ کہِ عذاب نِش، قبرِ ہِنٛدِ عذاب نِش، دوزخ کہِ نارٕ نِش. یِم زٕ حُکُم ٲسۍ آمٕتۍ عطا کَرنہٕ نبی رحمتَن صلی اللہ علیہ وسلم،
یِمے زٕ کامہِ ٲسۍ نبی علیہ الصلوۃ والسلام کران، ایمان أنِو مےٚ پٮ۪ٹھ اور اللہ تعالیٰ ہس پٮ۪ٹھ اور ٲخرتس پٮ۪ٹھ، تاکہِ تُہۍ بوٗزِو سۄ خۄش خبری یۄس مےٚ خۄش خبری بوزناوان چھُ اللہ تعالیٰ، سُہ گوٚو جنت اور تتھ منٛز نعمژٕ. اگر نہٕ تُہۍ ایمان أنِو تیٚلہِ چھُس بہٕ تُہنٛدِ خٲطرٕ اکھ کھوژناوان وول تمہِ نارٕ نِش ییٚمہِ نارُک زیُن آسان انسان تہٕ کَنہِ. یہِ وجہ چھُ رۄبے کاینات کران بیان امہِ پتہٕ الذی لہ ملک السماوات. اتھ چھِ عربی پٲٹھۍ أسۍ ونان گرامٹِکلی بدل. یہِ چھُ بدل کمیُک؟ تبارک الذی، یعنی بابرکت چھُ سُہ الذی لہ ملک السماوات والارض، سُہ چھُ یوٗت بابرکت یوٗت بابرکت. الذی لہ ملک السماوات والارض، ییٚمہِ سٕنٛدِ خٲطرٕ ییٚمہِ سٕنٛز بادشاہت چھےٚ آسمانن منٛز زٔمیٖنن منٛز، وَل اَرُد وَلَم یَتَّخِذ وَلَدا، اور یُتھ نہٕ کٲنٛسہِ گُمان آسہِ تٔمِس چھُ نیٚچوٗ، تٔمِس چھُنہٕ نیٚچوٗ، نہ چھُ تٔمۍ نیٚچوٗ کانٛہہ بَنومُت. الذی لہ ملک السماوات والارض، ییٚمہِ سٕنٛز بادشاہت آسمانن منٛز چھےٚ، آسمانو نٮ۪بر چھےٚ، زٔمیٖنَس منٛز چھِ، زٔمیٖنہٕ نٮ۪بر ییٚمہِ سٕنٛز بادشاہت چھِ، حکوٗمت بادشاہت حُکُم رب العالمیٖن سُنٛد. وَلَم یَتَّخِذ وَلَدا، اور تٔمۍ نہ چھُنہٕ پنٛنہِ پانہٕ خٲطرٕ پانَس خٲطرٕ کانٛہہ تہِ نیٚچوٗ بَنومُت. یہِ چھُ اَتِنَس گژھان عیٖسایَن رَد. یِم عیٖسٲے وَنان ٲسۍ عیٖسیٰ علیہ الصلوۃ والسلام چھُ اللہ تعالیٰ سُنٛد نیٚچوٗ، اور أتھۍ آیہِ کریٖمَس منٛز چھُ یہوٗدَن تہِ گژھان رَد، یِم وَنان ٲسۍ عزیٖز علیہ الصلوۃ والسلام چھُ اللہ تعالیٰ سُنٛد نیٚچوٗ. یہِ چھُ یِمَن رَد. سُہ چھُ کُن واحِدہ یختا. وَلَم یَکُن لَہُ شَریٖکٌ فِی الْمُلْک، اور چھُنہٕ تٔمِس کانٛہہ پنٛنِس بادشاہتَس اَندَر، پنٛنِس سلطنتَس اَندَر کُنہِ قٕسمُک کانٛہہ شریٖک. تٔمۍ سٕنٛدِس بادشاہتَس اَندَر چھُنہٕ کانٛہہ تہِ شریٖک. یۄس تٔمۍ سٕنٛز سلطنت چھےٚ، ییٚتہِ چھِ دُنیٲوی سلطنتَس اَندَر آسان ساسہٕ بٔدۍ وزیٖر، ہَتہٕ بٔدۍ مُلٲزِم آسان وغیرہ وغیرہ، پَتہٕ چھُ پی اے آسان الگ، دیٖگر مُشاوِر چھِ آسان الگ. نہ، اللہ تعالیٰ ہَس نہ چھےٚ کُنہِ مَشورٕچ ضروٗرت، نہ چھِ تٔمِس پی اے ٹی اے ہِنٛز ضوٚرَتھ، کٲنٛسہِ ہِنٛز ضوٚرَتھ نہٕ، نہ کٲنٛسہِ غلام سٕنٛز ضوٚرَتھ. تٔمۍ سٕنٛز یۄس سلطنت چھےٚ، سُہ چھُ پنٛنہِ سلطنی منٛز وحدہُ لا شریٖک. تٔمِس یہِ خۄش کَرِ تہِ کَرِ. اور اَمہِ پَتہٕ اللہ تعالیٰ فرماوان وَخَلَقَ كُلَّ شَیْءٍ فَقَدَّرَهُ تَقْدِيرًا، یُس نہٕ وۄنۍ تٔمۍ سٕنٛدِس بادشاہتَس اَندَر روب کَران رَد تِمَن یُس وَنان چھُ پھلٲنۍ چھُ تٔمۍ سٕنٛدِس سلطنتَس اَندَر شریٖک. اللہ اکبر. مولوی صٲب اوس اَکھ بیان کَران پیٖرِ پٮ۪ٹھ، دَپان اوس فَلٲنۍ موجا ٲس یِہوٚے ٲس اللہ تعالیٰ زارِ پارٕ کَران، رۄبا مےٚ دِن اولاد، وحی آیَس، چٲنِس تقدیٖرَس اَندَر چھُنہٕ اولاد لیٚکھِتھ کینٛہہ، ژےٚ بَنی نہٕ اولاد کینٛہہ، دَپان یہِ چھِ کَران وۄنۍ زارٕ پارٕ. وۄنۍ ییٚلہِ وۄنۍ جواب میلیوس تہٕ أتھۍ منٛز بوٗز أمۍ فَلٲنۍ جایہِ چھُ روزان بغدادَس اَندَر شیخ عبدالقادِر جیٖلانی رحمتہ اللہ علیہ، یہِ ؤژھ تہٕ گٔے تٔمِس نِش، یہِ ژایہِ. أمۍ ووٚن أمِس موجی کیٛاہ دٔلیٖل؟ نہ ٲس اولادٕے نہ حظ چھُنہٕ، رۄب حظ چھُ وَنان چٲنِس تقدیٖرَس اَندَر چھُے نہٕ اولاد لیٚکھِتھ. نہ ٲس ٹھٲر اَکھ مِنَٹ، یہِ چھُ تُلان تہٕ یہِ چھُ لَگاوان شیخ عبدالقادِر جیٖلانی رحمتہ اللہ علیہ آسمان بوٗٹ نالان، چَپٕنۍ نہ چَپٕنۍ تُلان تہٕ لَگاوان آسمان، اَمہِ پَتہٕ چھُ یہِ وَسان بۄن یہِ چَپٕنۍ. ووٚنُس پَرواے چھُنہٕ کینٛہہ، یِہوٚے چَپٕنۍ تُجِن پھِرٕنۍ أمۍ سٕنٛدِس شِکمَس رحمَس أمۍ سٕنٛدِس، ووٚنُس نیر وۄنۍ ژےٚ یہِ نیٚچوٗ. اَمہِ پَتہٕ زاو تٔمِس نیٚچوٗ. تُہۍ وٕچھِو کَمہٕ کَمہٕ اَپُز کہانی چھےٚ یِوان بَناونہٕ، ییٚمیُک نہٕ صحیح حدیٖثَن منٛز ثبوٗت چھُ نہ چھُ قۄرانہِ مجیٖد سۭتۍ ثبوٗت. ییٚتٮ۪تھ وَنان اللہ تعالیٰ وَلَم یَکُن لَہُ شَریٖکٌ فِی الْمُلْک، اور تٔمۍ سٕنٛدِس سلطنتَس اَندَر نہ ہیٚکہِ نہٕ کانٛہہ شریٖکتٕے کٔرِتھ، سُہ حظ چھُ کُن وحدہُ لا، یہِ یَژھِ تی کَرِ. تٔمۍ کوٚر فٲصلہٕ بہٕ دِمہٕ نہٕ اولاد. ژٕ کُس گوٚکھ اولاد دِنہٕ وول؟ تَتہِ حظ چھِ ڈاکٹر تہِ پَتہٕ فیل آسان. مگر نہ، اَپُز قٕصہٕ کہانی. شیخ عبدالقادِر جیٖلانیَن ووٚنُس نیر، ووٚنُس اچھا یہِ کیٛازِ لَگووُتھ ژٕ یہِ بوٗٹھ ہیوٚر؟ ووٚنُس ییٚمہِ یہِ فرشتہٕ لیوٚکھمُت اوس، یُس یہِ فرشتہٕ اوس آمُت خبر ہٮ۪تھ، أمِس چھُنہٕ اولاد،
یہِ لَگو مےٚ تٔمۍ سٕے ٹاس. تھٔچِکھ تراو کَتھ سَمٕجھ. یہِ چھُ المیا. اَوَے چھِ یِتھ ییٚلہِ أسۍ بےٚ خبر روٗدۍ قۄرانہِ مجیٖد نِش صحیح احادیٖث مُبارکو نِش, اَوَے چھِ یِم ہٮ۪کان یِتھ زِندیٖق مٮ۪مبرَن پٮ۪ٹھ کَتھٕ کٔرِتھ یِم اللہ تعالیٰ سٕنٛدِس توحیٖدَس اِنکار کَران, یِم اللہ تعالیٰ سٕنٛدِس وحدانیتَس اِنکار کَران, تٔمۍ سٕنٛدِس بادشاہتَس اِنکار کَران. اور ٲخرَس پٮ۪ٹھ فرما اللہ تعالیٰ برونٛٹھ کُن پَکو اِنشاء اللہ تعالیٰ اَمہِ مٔزیٖد, وَخلَقَ كُلَّ شَيْءٍ فَقَدَّرَهُ تَقْدِيرًا, اور ہر کانٛہہ چیٖز کوٚرُن پٲدٕ, كُلَّ شَيْءٍ ہر کانٛہہ شَے کٔرٕن پٲدٕ, فَقَدَّرَهُ تَقْدِيرًا, اور سُہ کوٚرُن برابر تِتھَے پٲٹھۍ پٲدٕ, تَمیُک حِساب تہٕ لَگووُن تِتھَے پٲٹھۍ یِتھ پٲٹھۍ سُہ آسُن گوٚژھ. اَتھ کَرو وضاحت اَمیُک مطلب کیٛاہ گوٚو اِنشاء اللہ تعالیٰ بیٚکِس خۄطبَس اَندَر. رۄب العالمیٖن ٲسۍ منٛگان رۄب العالمیٖنہ یہِ کینٛژھا ییٚتٮ۪تھ صحیح بوٗز اَسہِ یہِ صحیح اَسہِ پٮ۪ٹھ عمل کَرنُک توفیٖق. غُمالینا اِلبلق, وَسلام علیکُم ورحمۃ اللہ.